پڑھن گژھِ مرد لڑایہِ تہٕ جگڑٕ بغٲر بحث و تمیٖز بغٲر مناظرٕ بٲزی بغٲر تُہۍ چھُوا یَپٲرۍ مناظرٕ کَران نہ کَرُن گژھِ نہٕ مُسلمان سٕنٛدِ خٲطرٕ چھُنہٕ شایا مُسلمان سٕنٛدِ خٲطرٕ چھُنہٕ بحث و تمیٖز مناظرٕ بٲزی شایا مُسلمان چھُ راتھ تہِ اوسمُت اَکھ آز تہِ روٗزِو اَکھ اَسہِ کۭتیاہ حالات چھِ پیچیٖدٕ اللہ تعالیٰ ہَن چھُ بہتر مگر تُہۍ بٔنِو پَرَن وٲلۍ ہیٚچھَن وٲلۍ پٔرِو ییٚلہِ تُہۍ پٔرِو پَرنہٕ سۭتی چھِ یِوان لوسمٕژَن چشمَن پَرُن گژھِ یَتھ اُمَتَس چھُ اَکھ ناو اُمَتِ اِقرا کیٛاہ چھُس ناو اُمَتِ اِقرا یہِ چھِ پَرَن واجِنۍ اُمَت تَتہِ چھُنہٕ آمُت وَننہٕ تُہۍ کٔرِو بحث تَتہِ چھُ آمُت وَننہٕ تُہۍ پٔرِو تَتہِ چھُ آمُت وَنُن فعلم تُہۍ زٲنِو تَتہِ چھُ آمُت وَننہٕ تُہۍ پَرنٲیِہُکھ تُہۍ ہیٚچھنٲیِہُکھ تَتہِ چھُنہٕ آمُت وَننہٕ یُس أکِس اَکھ ڈِفیٖٹ دی تَتہِ چھُ آمُت وَننہٕ خَیْرُکُم مَن تَعَلَّمَ الْقُرْآنَ وَعَلَّمَهُ اسمِ تَفْضِیل اَمَنٛگ آل دَ پیٖپٕل تَمام لُکو منٛز چھُ بہتر سُہ یُس قُرآن ہیٚچھنایہِ بیٚیہِ کیٛاہ ہیٚچھِ قُرآن ہیٚچھنایہِ تَتہِ چھِ ہیٚچھناونٕچ ذِمہٕ دٲری تَتہِ چھَنہٕ مَناظرٕ تہٕ بحثٕچ ذِمہٕ دٲری یہِ گژھِ نہٕ کَرُن قُرآنِ پاک کیٛاہ چھُ وَنان تُہۍ پٔرِو سورُے کہف وَوُضِعَ الْكِتَابُ فَتَرَى الْمُجْرِمِينَ مُشْفِقِينَ مِمَّا فِيهِ يَقُولُونَ يَا وَيْلَتَنَا مَا لِهَذَا الْكِتَابِ لَا يُغَادِرُ صَغِيرَةً وَلَا كَبِيرَةً إِلَّا أَحْصَاهَا وَوَجَدُوا مَا عَمِلُوا حَاضِرًا وَلَا يَظْلِمُ رَبُّكَ أَحَدًا سورُے کہف یہِ کَمہِ دۄہ چھُ پَرُن اَسہِ جُمعہ دۄہ شام نٮ۪مازِ برونٛہہ برونٛہہ گژھِ یہِ سَپداوُن فجر نٮ۪مازِ پَتہٕ پٮ۪ٹھ چھُ اَتھ اِجازت یہِ کوٚتامَتھ گژھِ پَرُن شام نٮ۪مازِ برونٛہہ برونٛہہ جُمعہ دۄہ گژھِ پَرُن سورُے کہف یہِ چھُ اَسہِ سُنَت یہِ چھُ اَسہِ تعلیٖم رسوٗلِ اکرم صلی اللہ علیہ وسلم